وسيلتي أدركني يا رسول الله صلى الله تعالى عليك وسلم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم والآل والصحب ثم التابعين لهم أهل التقى والنقى والحلم والكرم. ثم الرضا عن أبي بكر وعن عمر وعن عثمان وعن علي ذي الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. زن زاو تہٕ اوٚنٛد پوٚک مُشکوُن، یِنہٕ آو تہٕ گٹہٕ زوٚل نہنووُن۔ پزِ دیٖنٕچ نوٗر مشعلیا ہیٚتھ، ییٚلہِ درٛاو تہٕ عالم گہنووُن۔ یتھ کرنہٕ بدین اند لوٚگ نہٕ زٕہٕنۍ، بس 13 ؤرین أنٛزرووُن۔ سُے وتہٕ ہاوُک، سُے ختم الرسل، اکھ اکھ کتھ، اکھ اکھ سِر بووُن۔ گۄڈٕ اقرا بوٗزِتھ وۄشلیو، پتہٕ بار قرآنُک ویترووُن۔ ییٚمہِ سٕنٛدِ مۄکھٕ عالم پٲدٕ کوٚرُن، رحمت صدروٗک آگُر تھووُن۔ کمہِ زیوِ، کمہِ دِلہٕ تعریف کرس، یُس ذاتن گرِ گرِ للنووُن۔ خۄدِ خۄدہس، ؤنِو بڑِ، خۄدِ خۄدہس منٛز اوس پردٕ لٔگِتھ، ننِوان سورُے برونٛہہ کُن ترٛووُن۔ ننِوان سورُے برونٛہہ کُن ترٛووُن۔ یس مویہِ واللیل ورویہِ شمس، شب نظمووُن تہٕ دۄہ غزلووُن۔ یِم چھِ 1917 منٛز زٲمٕتۍ کٲشِر نعت خوان محمد احسن احسن۔ احسن کتھ کوٚر، کیٛاہ نعت لیکھٮ۪س؟ کتھ کوٚر، کیٛاہ نعت لیکھٮ۪س؟ بس نامِ محمد للنووُن۔ زن زاو تہٕ اوٚنٛد پوٚک مُشکووُن۔ یِنہٕ آ اور طلباءِ علوم نبویہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ چھُ اللہ پاکس کُن شُکُر، ییٚمۍ اللہ پاکن اسہِ توفیق دیُت تہٕ أسۍ سپٕدۍ یتھ مسجد پاکس منٛز جمع۔ یہِ جمع گژھُن بنٲیِن اللہ پاک سانہِ خٲطرٕ باعث عفو، باعث مغفرت، باعث رحمت، باعث ہدایت، باعث عافیت، باعث عزت۔ بے شمار درود و سلام بر ذات اقدس خیر الانام پاک پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ پاک دِیِن اسہِ حضور علیہ الصلوۃ والسلام ہٕنٛز اطاعت بیٚیہِ اتباع کرنُک توفیق۔ حمد پتہٕ تہٕ درود و سلام پتہٕ یِمو جوانو تہٕ یِمو بزرگو کتھٕ کرِ میٲنِس پٮ۪ٹھ ٲدِ پٮ۪ٹھٕ، بہٕ چھُس اللہ پاک شہید و بصیر تھٲوِتھ تِمن بخشان۔ تِمن بخُش مےٚ، البتہ تِمن پزِ توبہٕ کرُن تہٕ اللہ پاکس معٲفی منگٕنۍ۔ غیبت چھُ سُہ اکھ گۄناہ۔ حضرت موسیٰ علیہ السلامس فرمو اللہ پاکن، کتابن اندر چھُ آمُت، فرمونس، اے موسیٰ، یُس غیبت کٔرِتھ توبہٕ کرِ، پتہٕ مرِ، سُہ گژھِ لاسٹس ٲخرس جنتس۔ یُس غیبت کٔرِتھ توبہٕ کرِ، سُہ گژھِ ٲخرس جنتس۔ یُس غیبت کٔرِتھ توبہٕ کرنَے مرِ، سُہ گژھِ گۄڈٕنیتھ جہنمس۔ تۄہہِ چھا توجہ؟ گوٚو غیبت گوٚو اگر کٲنٛسہِ منٛز کانٛہہ عٲب اوس، سُے وَنُن تٔمِس پٔتھۍ کِنۍ۔ بیٛاکھ گوٚو نہ تہمت۔ تہمت گوٚو غیبتہٕ کھۄتہٕ خطرناک۔ اگر کٲنٛسہِ نیک سیرت خاتوٗنہِ یا کٲنٛسہِ مردس تہمت لاگو، أمۍ ہسا کٔر بدکٲری، تتھ گژھن ژور مرد گواہ آسٕنۍ، زٕے نہٕ، ژور۔ کیازِ اتٮ۪ن چھُ کٲنٛسہِ ہٕنٛدِ عزتُک مسلہٕ۔ یہِ چھُ اللہ پاکن عزت تھوٚومُت انسانس۔ وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ اللہ پاک فرماوان، پٔزی پٲٹھۍ، پٔزی پٲٹھۍ، تحقیقاً، تحقیقاً، کُنہِ شک شبہ بغٲر، اسہِ ہسا کوٚر أمِس آدم سٕنٛدِس اولادس اکرام عطا۔ یہِ چھُ لایق تکریم۔ تمہِ کِنٮ۪تھ ذوی الاحتشام بزرگو، نوجوان ساتھیو، محترم بھائیو، تُہنٛدِس خدمتس منٛز چھُ گُزٲرِش، یُس کٲنٛسہِ مردس، کٲنٛسہِ خاتوٗنہِ تہمت لاگہِ، تۄہہِ چھا توجہ؟ تتٮ۪ن چھُ قرآن منگان کٔژ گواہ؟ اگر ترٛےٚ گواہ آسن، بیٚیہِ آسن خاتوٗنہٕ زٕ، گوٲہی گژھِ نہٕ ادا کینٛہہ۔ اگر 1000 خاتوٗن تہِ آسہِ، توتہِ گژھِ نہٕ گوٲہی ادا۔ ژۄشوَے گژھن مرد آسٕنۍ۔ یوٗتاہ مُشکِل کیازِ بنٲو یہِ گوٲہی اللہ پاکن؟ اعلیٰ حضرت امام احمد رضا حنفی قادری علیہ رحمہ لیکھان فتاویٰ رضویہس منٛز، یُس یِم گوٲہی ادا کرن، یِم گژھن نہٕ غیر مروتٕچ کامہِ آسنہِ کران کینٛہہ۔ تہِ زن گوٚو، یِم گژھن نہٕ وتہِ وتہِ کھٮ۪وان آسٕنۍ کینٛہہ۔ یوٗت گژھن یِم محتاط، متقین، پرہیزگار آسٕنۍ۔ اللہ پاک فرماوان، یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن ان بعض الظن اثم ولا تجسسوا ولا یغتب بعضکم بعضا۔ اے با ایمانو، زیادٕ گُمان کرنہٕ نِش بٔچِو۔ بے شک چھُ أڑۍ گُمان گۄناہ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ بے شک چھُ أڑۍ گُمان۔ گۄناہ گوٚو یِہوٚے گُمان، ہے، خبر کتہِ بیوٗٹھ مولوی صٲب، آسہِ بتہٕ کھٮ۪وان، چاے چٮ۪وان۔ کوٚرُن عمدن کوٚرُن، قصدن کوٚرُن۔ یہِ چھَس نہٕ پتہٕے اَسہِ کۭژاہ وَتہٕ بدلایہِ۔ تیلہٕ بل پٮ۪ٹھ چھُ سیوٚد وَتھ شالمور، شالمور پٮ۪ٹھ چھُ سیوٚد وَتھ یہِ حظ یہِ سنتور ہوٹلہٕ کِنۍ وٲتۍ ڈل گیٹ۔ ٹیوٗلِپ گارڈن چھُ گوٚمُت یَلہٕ، گُپکا روڈ تہِ چھُ بنٛد، پاسپورٹ آفسہٕ کِنۍ یُس روڈ چھُ ڈل گیٹ تران، سُہ تہِ چھُ بنٛد۔ تیٚلہِ فورشور روڈ کِنۍ یُتھُے درگاہ نزدیٖک واتہِ، برابر چھُ درگاہس تام جام۔ چھُنہ درگاہ مٔنٛزۍ ترُن؟ ووٚن مےٚ أمِس، دوٚپمَس، تر دٔچھُن۔ اتٮ۪ن نہٕ حبک چوکس منٛز دٔچھُن تہِ ترٛاوُن یہِ ٹریفک پُلیٖس۔ تہٕ یونیورسٹی یُس بڈشاہ گیٹ چھُ، تٔتۍ تٔتی وٲتۍ ملباغ، ملباغ پٮ۪ٹھ وٲتۍ صوُر۔ صوُرِ پٮ۪ٹھ چھُ پکان، وۄنۍ چھُنہ واتُن کمروور۔ حنفیہ نوٗر باغ کالج، بُخٲری صٲبنہِ کالجہِ پٮ۪ٹھ چھُ برابر کمروور تام جام۔ وۄنۍ چھُ تۄہہِ کمروارِ چوک منٛز ترُن دٔچھُن، پٲرِم پوٗرِ منڈی کِنۍ کھسو باے پاسس پٮ۪ٹھ، واتو حٲدر پوٗر۔ اپٲرمہِ سایڈٕ لوٚگ جام۔ تٔرۍ أسۍ کالنی مٔنٛزۍ۔ کالنی مٔنٛزۍ ووٚن جوانس أکِس، دوٚپُن، "نیٖرِو دٔچھُن۔" دٔچھُن درٛاے، تَتہِ سمکھیو بہٕ تہِ بیٛاکھ جوان۔ اَسہِ اوس گژھُن پٲرِم پوٗر۔ تُہۍ گٔژھِو اَپٲرۍ دوٗر، تُہۍ نیٖرِو یَپٲرۍ۔ اَدٕ کھٔتۍ أسۍ پتہٕ باے پاسس پٮ۪ٹھ، باے پاس پٮ۪ٹھ پتہٕ حیدر پوٗر، حیدر پوٗر تہِ پیوٚو رُکُن، تَتہِ پٮ۪ٹھ پتہٕ ہُمامہ، ہُمامہ پٮ۪ٹھ بڈگوم، بڈگامہِ پٮ۪ٹھ یہِ حظ یہِ۔ بہٕ چھُس صُبحس مغرب پورِ درٛامُت تقریباً 11:30 کِنہٕ 2 باس۔ بیٛاکھ چھُ کران ظۄن، خبر کتہِ آسہِ بیوٗٹھمُت۔ رۄب چھُس دپان، "إن بعض الظن إثم"، گُمان مہٕ کر۔ أڑۍ گُمان چھِ گۄناہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ از صُبحٲے ووٚن مےٚ أکۍ شاگردن، دوٚپُن، "فلٲنۍ مولوی صٲبن حظ چھُ مکان ہیوٚتمُت، تقریباً لَوِ سُہ کرور۔" سٲری حظ وَنان، "أمۍ کَتہِ أنۍ رۄپیہِ؟" مےٚ کٔرٕس ڈانٛٹھ، تپٹھ تنبیہ کٔرمَس۔ مےٚ دوٚپمَس، "کیٛاہ پتہ، أمِس ما آسہِ دیُتمُت کٲنٛسہِ؟" ہمیشہِ گژھِ، بہٕ چھُس نہٕ یہِ پنٕنۍ کتھ ونان، ییٖژاہ تۄہہِ کتھ آسنو کرِمٕژ، تیوٗت ہُرِ مےٚ مرتبہٕ، تیٖتۍ وسن مےٚ گۄناہ۔ امام اعظم ابو حنیفہ رضی اللہ عنہ ییٚلہِ بوزان ٲس، میٲنۍ کتھ کٔر فلٲنۍ فلٲنۍ جایہِ، تِم ٲسۍ تٔمِس ہدیہِ سوزان۔ فرماوان ٲسِس، "شُکریہ، ژےٚ والنووُتھ مےٚ گۄناہ۔" مگر بہٕ چھُس مُبلِغ، مےٚ چھِ تبلیغ کرُن، مےٚ چھِ سۄے کتھ بیان کرٕنۍ، ییٚمہِ سۭتۍ تۄہہِ فٲیدٕ واتہِ، ییٚمہِ سۭتۍ تۄہہِ نفع واتہِ۔ زٕہٕنۍ گژھِ نہٕ بیٚیِس مُتعلِق بدگُمان گژھُن، حتیٰ کہ امام غزالی لیکھان رحمت اللہ تعالیٰ علیہ، اگر ژٕ کٲنٛسہِ وٕچھکھ شراب چٮ۪وان، مہ کر توتہِ تہِ بدگُمٲنی، دپ مے لوٚگ دھوکہٕ، أمِس ٲس یہِ شربت۔ دپ مے لوٚگ دھوکہٕ وٕچھنس منٛز، أمِس ٲس یہِ۔ بہٕ چھُس اللہ پاک شہید و بصیر تھٲوِتھ، حضور علیہ الصلوۃ والسلام حٲضِر نٲظِر مٲنِتھ، تٔمِس جوانس، تٔمِس بُزرگس بخشن یِم کتھٕ کرِ۔ تہٕ امہِ پتہٕ کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض، ییٚلہِ تۄہہِ شوق آسہِ، ذوق آسہِ، ییٚلہِ تۄہہِ طلب آسہِ کہِ مولوی صٲب گوٚژھ 2-3 گھنٹہٕ بیان کرُن، دۄہ چھُنہٕ أزکُے یوت کینٛہہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ؤریَس منٛز چھِ 365 دۄہ۔ تۄہہِ کتہِ پیوٚوُ مےٚ برونٛٹھ کُن یُن، دعوت نامہٕ ترٛاوُن، پتہٕ زارٕ پار کرُن تہٕ ادٕ آوُس بہٕ؟ مےٚ چھُ فونس پٮ۪ٹھ ڈیٹ دیُتمُت۔ ییٚلہِ مےٚ العیاذ باللہ غرض آسہِ ہا، نعوذ باللہ، بدل کینٛہہ، بہٕ ما دِمہٕ ہا فونس پٮ۪ٹھ ڈیٹ؟ امہِ باوجود تہِ چھُس بہٕ تۄہہِ سارنٕے عرض کران، گُلۍ زٕ گٔنٛڈِتھ معذرت منٛگان۔ بہٕ چھُس معذرت خواہ۔ أسۍ تہِ چھِ پروگرام منعقد کران۔ مےٚ ٲس پرس، 2 ؤری برونٛٹھ کٔر اَسہِ کانفرنس پننِس مرکزس پٮ۪ٹھ، ییٚمہِ دۄہ اَسہِ مرکزس فاؤنڈیشن سٹون ٲس۔ حامی صٲب درٛاو سنگمہٕ پٮ۪ٹھ واپس۔ کتہِ پٮ۪ٹھ؟ سرینگرٕ پٮ۪ٹھ یِتھ سنگمہٕ پٮ۪ٹھ درٛاو حامی صٲب واپس۔ حالات تہِ ٲسۍ تِتھی۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ تمہِ کِنٮ۪تھ دوستو، بزرگو، نوجوان ساتھیو، انٹرنیشنل کانفرنس چھنہٕ آسان تہٕ الٹ پلٹ کرو سورُے۔ لُکس 10 لچھ چھِنہٕ پراران آسان تہٕ الٹ پلٹ کرو سورُے۔ تہٕ مےٚ کۭتیاہ فون آیہِ، یہِ چھِ میانہِ دٮ۪ماغٕچ ہٮ۪کتھ۔ تی حظ؟ پتہٕ تھوٚو مےٚ فلایٹ موڈ۔ اللہ رب العزت تھٲیِن اَسہِ سارنٕے سلامت، دۄن جہانن کٔرِن یٲری۔ تہٕ چونکہ یہِ اوس درسگاہ کِس سلسلس منٛز یہِ پروگرام آز، اوس نا؟ یہِ اوس درسگاہ کِس سلسلس منٛز پروگرام، اس لیے کرو أسۍ قرآن مجید چی کتھ۔ چھا ٹھیٖک؟ مختصر وقتس منٛز کرٕ بہٕ تۄہہِ اکھ کانسیپٹ، دِمہٕ بہٕ تۄہہِ اکھ کانسیپٹ۔ چھا ٹھیٖک؟ یۄس مےٚ آیہِ مبارکہ پٔر نا، یہِ چھِ سورہ حشرٕچ آیت نمبر 21۔ 28مہِ پارِ منٛز چھُ سورۃ الحشر۔ آیت نمبر 21۔ اللہ پاک چھُ فرماوان، بسم اللہ الرحمن الرحیم۔ لو انزلنا هذا القرآن، اگر ہسا أسۍ یہِ قرآن نٲزِل کرہاو، علی جبل، پہاڑس پٮ۪ٹھ، لرأیتہ، پٔزی پٲٹھۍ ہسا وٕچھہاکھ ژٕ پہاڑس، خاشعا متصدعا من خشیت اللہ، خداے سٕنٛدِ خوفہٕ سۭتۍ جُکہِ پہاڑ۔ اگر ہسا أسۍ قرآن کرہاو نٲزِل کتھ پٮ۪ٹھ، تہٕ خداے سٕنٛدِ، ژٕ ہسا وٕچھہاکھ پٔزی پٲٹھۍ خداے سٕنٛدِ خوفہٕ سۭتۍ جُکہِ ہا پہاڑ، بیٚیہِ گژھِ ہاس اللہ پاک سٕنٛدِ خوفہٕ سۭتۍ پاش پاش۔ پاش پاش گژھِ ہاس۔ وتلک الامثال نضربها للناس لعلهم یتفکرون۔ اور یِم مثال ہسا چھِ أسۍ لُکن خٲطرٕ بیان کران، تاکہ لُکھ کرن غور و فکر۔ یہِ چھُ اتھ آیہِ کریمس ترجمہ۔ کتھ چھِ سمجھِنۍ اتھ آیہِ کریمس منٛز تہِ چھُ اللہ پاک ٲخرس پٮ۪ٹھ فرماوان، لعلهم یتفکرون، تاکہ لُکھ کیٛاہ کرن؟ نہ حظ، یوٗت چھُنہٕ ٹایم، بڑٕ ؤنِو۔ لُکھ کرن غور و فکر۔ کٔرۍتو ییٚتھۍ آیہِ کریمس پٮ۪ٹھ غور و فکر۔ تُہۍ تُلِو قرآنِ مجیٖد 1000 کھنڈ، تھٲیِو کُنہِ بٔٹھِس پٮ۪ٹھ، تتھ کیٛاہ گژھِ؟ کھٔژ وۄنۍ نِندٕر۔ قرآنِ مجیٖدٕے تھٲیِو تُہۍ المارِ پٮ۪ٹھ، ژےٚ کیٛاہ قرآن؟ یِم چھِ پانٛژھ، ستھ، ٲٹھ قرآن۔ یتھ المارِ کیٛاہ گوٚو؟ تیٚلہِ کیٛاہ ونان قرآن؟ اگر أسۍ نٲزِل کرہاو پہاڑس پٮ۪ٹھ، تتھ گژھِ ہا پاش پاش۔ یہِ چھُنہ غور و فکر کرُن۔ کتھ سمجھزیو۔ اکھ گوٚو بانہٕ، بیٛاکھ گوٚو بانس منٛز آب۔ اگر بانس نیٚبرۍ کِنۍ تھپھ کرو، تُہۍ چھِوا ییٚتۍ؟ تمہِ سۭتۍ نہ باسہِ اَسہِ آبُک تُرنیر، نہ باسہِ اَسہِ آبُک تژر۔ آب کیُتھ چھُ؟ میوٗٹھ چھا کِنہٕ نمکیٖن چھُ؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ گوٚو، یوٚتام نہٕ أسۍ بانس منٛز وسو، پتہٕ بانہٕ منٛز آب کرو، پتہٕ سُہ آب چمو، توٚتام یی نہٕ اَسہِ آبٕچ لطافت۔ یِہے چھِ مثال۔ یہِ چھُ قرآنِ مجیٖد چھُ اَسہِ برونٛٹھ کَنہِ، یہِ چھُ بانہٕ۔ کیٛاہ چھُ؟ اَتھ بانس منٛز چھُ راز۔ اتھ منٛز چھِ حکم، اسرار، علوم، معارف۔ قرآنِ مجیٖد کِس بانس منٛز یِم تِم قرآنٕکۍ اسرار چھِ، علوم چھِ، معارف چھِ، حکم چھِ، تِمے اگر نٲزِل کرِ ہا اللہ پاک پہاڑس پٮ۪ٹھ، تتھ گژھِ ہا پاش پاش۔ کتھ چھوا سمجھ؟ ییٚتہِ چھُ آسان 7 وُہرِس، 8 وُہرِس، 10 وُہرِس حافظ کلام اللہس 114 سورٕ سیٖنس منٛز۔ تٔمِس کیٛاہ چھُ گژھان؟ مگر اگر تٔمِس قرآنِ مجیٖد کِس أکِس آیتس متعلق پرٛژھو، اتھ آیتس منٛز کم احکام چھِ، کم اسرار چھِ، کم حکم چھِ، کم معارف چھِ، کم علوم چھِ، سُہ ونہِ واللہ اعلم، واللہ اعلم، واللہ اعلم۔ گوٚو تٔمِس نِش چھُ بانہٕ، تٔمِس نِش چھُ بانس منٛز یہِ چھُ، تہِ چھُنہٕ تٔمۍ حٲصِل کوٚرمُت۔ تۄہہِ آیا وۄنۍ کتھ سمجھ؟ کتھ آیا تۄہہِ سمجھ؟ پٔکۍتو برونٛہہ۔ ییٚلہِ وۄنۍ قرآنِ مجیٖد کٮ۪ن تِمن معارفن، تِمن حکمن، تِمن اسرارن، تِمن لطائفن، تِمن علومن چھُ یوٗتاہ اثر کہِ پہاڑ ہیٚکہِ نہٕ ژٲلِتھ۔ أسۍ کتہِ ہٮ۪کہٕ ہاو ژٲلِتھ؟ تُہۍ چھِوا ییٚتہِ؟ اَسہِ چھُنہ تیٚلہِ سارنٕے سمجھُن۔ یہِ قرآنِ مجیٖدے اَسہِ میلیو تہٕ کتہِ میلیو؟ یہِ قرآنِ مجیٖدے میلیو تہٕ کِتھ پٲٹھۍ میلیو؟ اَسہِ 10 10 قرآن چھِ برونٛٹھ کنہِ، یِم کِتھ پٲٹھۍ میلے اَسہِ؟ یِم قرآن کِتھ پٲٹھۍ میلے اَسہِ؟ اتھ کیٛاہ واسطہٕ بنیو؟ اتھ کیٛاہ وسیلہٕ بنیو؟ اتھ کیٛاہ سبب بنیو؟ تاکہ سُہ واسطہٕ، سُہ وسیلہٕ، سُہ سبب چھُ اسہِ ہمیشہِ تھاوُن گۄڈنیتھ دِلس منٛز ادٕ قرآن۔ اگر سُہ واسطہٕ أمۍ ہٹو، سُہ وسیلہٕ ہٹو، سُہ سبب ہٹو أکۍ مُسلمانن، تہٕ ڈائریکٹ گوٚو قرآنس پٮ۪ٹھ، أمِس نِش روزِ بانَے یوت، أمِس نِش روزن نہٕ بانٕکۍ اسرار۔ کیازِ ییٚتہِ گۄڈنیتھ بانٕکۍ اسرار نٲزِل آیہِ کرنہٕ، سُہ دِلہِ مُبارک چھُ بدل کیٛاہ تام۔ کتھ چھا سمجھ یِوان؟ کیازِ قرآن مجید پٔرتھٕے چھِ گژھان گمراہ تہِ خلق۔ اور قرآن مجید پٔرتھٕے چھِ ہدایت تہِ لبان۔ اتھ کرٕ بہٕ بُتھِ کنہِ وضاحت۔ توجہ۔ گوٚو یہِ قرآن مجیدُک مقام۔ گۄڈنیُک مقام گوٚو، اسہِ آو سمجھ اصل کتھ کیٛاہ؟ وۄنۍ کمہِ واسطہٕ، کمہِ وسیلہٕ، کمہِ توسلہٕ، کمہِ سببہٕ میلیو اسہِ قرآنِ؟ پٔکۍتو برونٛٹھ۔ أکِس حدیث پاکُک مفہوم چھُ، چلو بہر صورت سُہ کرو بیٚیِس موقعس پٮ۪ٹھ بیان۔ أسۍ پرو قرآن مجید۔ 27ہِم پارٕ، سورہ کاف، آیت نمبر 1۔ بسم اللہ الرحمن الرحیم۔ قاف۔ پٔرِو سٲری زٕ وندو۔ تُہۍ چھِو وٕچھان، یِم حروف مقطعات چھِ قرآن مجیدس منٛز، الف، لام، میم، کاف، ہا، یا، عین، صاد، حا، میم، نون، یا، سین۔ تِموٕے منٛز چھُ سورہ کاف، اتھ چھُ گۄڈنیتھ حرف کاف، یہِ چھُ حروف مقطعاتو منٛز اکھ حرف۔ اتھ متعلق چھُ یہِ عقیدٕ یِمن حروفن متعلق کہ مفسرینو کٔرۍ یِمن حروف مقطعاتن ہٕنٛدۍ معانی تہِ بیان، مگر تِم معانی چھِنہٕ قطعی، تِم چھِ ظنی، تِم چھِ ظنی۔ ضروٗری چھِنہٕ تِم معانی مانٕنۍ۔ البتہ مفسرینو کوٚر بیان۔ امام رازی رحمت اللہ تعالی علیہ نِس تفسیر یۄس تٔمۍ 70,000 ورقن پٮ۪ٹھ لیچھے، سۄ چھِ ہرات کِس محل خانس منٛز از تہِ موٗجوٗد۔ پتہٕ آیہِ سۄ ترٛیٚیہِ لٹہِ مختصر کرنہٕ، ترٛیٚیہِ لٹہِ آیہِ سۄ مختصر کرنہٕ۔ کٔژِ لٹہِ؟ ادٕ بنے تتھ یُس مےٚ نِش چھُ ایڈیشن 33 حصن منٛز۔ مفاتیح الغیب یتھ تُہۍ ونان چھِو تفسیر کبیر۔ تتھ منٛز چھُ درج یِم یِم حروف مقطعات چھِ، حروف قرآن مجید کٮ۪ن کینٛژن سورن گۄڈنیتھ، یِتھ پٲٹھۍ سورہ بقرہ چھِ الف لام میم۔ سیدنا ابو بکر صدیق رضی اللہ عنہ فرماوان، یِم حروف مقطعات چھِ اصلاً راز خدایس تہٕ نبی صٲبس درمیان۔ یِم چھِ خدایس تہٕ نبی صٲبس درمیان۔ مگر علامہ آلوسی بغدادی تقریباً 200 ؤری برونٛٹھ آمٕژ تفسیر لیکھنہٕ، تقریباً 200 ؤری۔ روح المعانی فی تفسیر القرآن العظیم والسبع المثانی۔ تِم چھِ تتھ منٛز لیکھان، اور یہِ چھُ درج کوٚرمُت دیوبندی عالم علامہ ادریس کاندھلوی صٲبن، معارف القرآن چھِ تِہنٛز تفسیر تتھ منٛز۔ چونکہ دیوبندی مکتبہ فکری چھِ زٕ معارف القرآن تفسیر، اکھ گٔے محمد شفیع عثمانی صٲبٕنۍ، بیٛاکھ گٔے مولانا ادریس کاندھلوی صٲبٕنۍ۔ مولانا ادریس کاندھلوی صٲب تہِ چھُ یہِ روح المعانی چہِ عبارت کران پننِس تفسیرس منٛز درج، ییٚمِس قرآن مجیدس سۭتۍ پختہٕ تعلق گوٚو قٲیِم، قرآن چھُس پنُن معنی پانے ونان۔ یعنی یِم حروف چھِس پتہٕ پنُن معنی پانے ونان۔ تہٕ فی الحال یِمو أسۍ کافس کُن۔ اصول تفسیرس منٛز چھُ علم بلاغت مطابق، ییٚلہِ قسم ہایہِ اللہ پاک، اللہ پاک چھُ گۄڈنیتھ لگاوان واو۔ کیٛاہ؟ والشمس، قسم چھُم آفتابُک۔ گۄڈٕ کیٛاہ ترٛووُن؟ واو۔ واللیل اذا یغشیٰ۔ گۄڈٕ کیٛاہ ترٛووُن؟ قسم چھُم رٲژ ہُنٛد تہٕ گۄڈٕ واو۔ سمجھ آوا؟ والطور، قسم چھُم طور پہاڑُک، واو۔ والنجم، قسم چھُم تارکُک، گۄڈٕ واو۔ سمجھ آوا؟ یہِ چھُ علمِ بلاغت۔ ییٚمہِ ساتہٕ اللہ پاک ژھوٚرُے حروف کرِ بیان، ژھوٚرُے۔ علمِ بلاغت چھُ یی ونان، ژھوٚرُے حروف تہِ چھُ قسم آسان۔ ژھوٚرُے اکھ حروف تہِ چھُ۔ ییٚتٮ۪ن کٔژ حروف چھِ یِم؟ اکھ۔ کُس؟ ؤنِو سٲری۔ کاف۔ کیٛاہ چھُ؟ اکُے حروف۔ عبداللہ بن عباس رضی اللہ عنہما چھُ فرماوان، "هو قسم أيضا"، فرماوان، یہِ کاف تہِ چھُ قسمٕے۔ شاباش، شاباش، یہِ کاف تہِ چھُ۔ کِتھ پٲٹھۍ؟ امام جعفر صادق فرماوان، امام ابن عطا فرماوان، امام سلمی فرماوان، امام قرطبی فرماوان، امام فخر الدین رازی فرماوان تفسیر کبیرس منٛز۔ مےٚ دِژ تۄہہِ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ ائمہن ہٕنٛز ریفرنسز۔ کٔژ؟ امام جعفر صادق تہِ چھِ تابعی، امام ابن عطا تہِ چھِ تابعی، امام سلمی تہِ چھِ متقدمینو منٛز، امام قرطبی چھِ 800 ؤری برونٛٹھ، امام رازی چھِ 850 ؤری برونٛٹھ۔ یہِ کاف ہے چھُ قسم، تہٕ کمیُک قسم؟ کائناتُک کانٛہہ انسان ہیٚکہِ ہا نہٕ قرآنِ مجید حٲصِل کٔرِتھ کینٛہہ۔ یُس از ہاورِس منٛز یِمو حضرتو محنت کٔرِتھ اللہ پاک سٕنٛدِ مشیت مطابق تٔمۍ سٕنٛدِ توفیق سۭتۍ یِم بچہِ کٔرۍ تیار تہٕ درسگاہ کِس تناظرس منٛز اوس پروگرام۔ کتہِ آسہِ ہا درسگاہ تہٕ کتہِ آسہِ ہا درسگاہن استاد؟ ییٚلہِ نہٕ قرآنِ مجید آسہِ ہا تہٕ یِم کتہِ آسہٕ ہن؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کتہِ آسن تفاسیر؟ کتہِ آسن حفاظ؟ کتہِ آسن قرا؟ اگر نہٕ قرآن آسہِ ہا۔ لیکن یہ تو دیکھو، اگر قرآن پہاڑس پٮ۪ٹھ پیٚیہِ، تتھ گژھِ پاش پاش۔ یہِ قرآنے پِلنووُے تہٕ وسیلہٕ کُس بنیووُے؟ واسطہٕ کُس بنیووُے؟ ذریعہٕ کُس بنیووُے؟ وجہ کُس بنیووُے؟ تتھ کر تھپھ۔ تتھ کر۔ تیٚلی لبکھ صحیح قرآنِ مجیدُک معنی۔ بوز۔ فرمان قاف، اقسم اللہ بقوة قلب محمد صلی اللہ علیہ وسلم۔ فرمان کاف۔ کیا؟ کاف ہسا گوٚو قسم، مگر کمیُک قسم؟ اقسم اللہ تعالی بقوة قلب محمد صلی اللہ علیہ وسلم۔ اللہ پاک چھُ کاف سۭتۍ قسم ہاوان نبی صٲبنہِ دِلہِ مبارکہٕ کہِ طاقتُک۔ میانہِ محبوبہٕ، قسم چھُم امہِ چانہِ دِلہِ مبارکہٕ کہِ قوتُک، صلٲحیتُک، استعدادُک، طاقتُک۔ یتھ یہِ طاقت چھُ مےٚ بخشمُت کہِ یِہوٚے یوت دِلہِ مبارک ہیٚکہِ قرآنِ مجید رٔٹِتھ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ از ییٚمِس خۄش گژھان یُس ترجمہٕ کرُن تہٕ سُے ترجمہٕ کران قرآنِ مجیدس۔ پننہِ نفسٲنی خواہشاتن مطابق قرآنِ مجید یِتھ پٲٹھۍ پکناوُن چھُس تگان، تِتھے پٲٹھۍ چھُ قرآنس پکناوان۔ قرآن مطابق چھُنہٕ پانہٕ پکان۔ پننِس ذوقس مطابق یۄس تشریح خۄش چھس گژھان، سۄے تشریح چھُ کران قرآنِ مجیدس۔ یہِ چھس نہٕ خبرٕے قرآنِ مجیدس چھُ واسطہٕ مصطفیٰ۔ یُس قرآنِ مجیدس واسطہٕ چھُ، وسیلہٕ چھُ، توسل چھُ، سبب چھُ، اتھ کوٚر اسہِ حٲصِل۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یوٚتام نہٕ تتھ ذاتس کُن رجوع کرو، یوٚتام نہٕ تتھ ذاتس کُن، توٚتام قرآنِ مجید صحیح سمجھی نہٕ۔ یوٚتام نہٕ تتھ ذاتس کُن رجوع کرو۔ کتھ سمجھزیو مہربٲنی کٔرِتھ۔ کتھ سمجھزیو مہربٲنی کٔرِتھ۔ گوٚو اتھ کافس منٛز چھُ قسم نبی صٲبنہِ دِلہِ مبارکہٕ کہِ طاقتُک، قوتُک، صلٲحیتُک، استعدادُک، قٲبلیتُک۔ وۄنۍ کمہِ وسیلہٕ میلیو قرآن؟ ؤنِو بڑِ۔ پٔکِو برونٛٹھ۔ بخاری شریفس منٛز چھُ حدیث، کتاب الوحی، باب کیف کان بدء الوحی الی رسول اللہ صلی اللہ علیہ وسلم وقول اللہ عز وجل، انا اوحینا الیک کما اوحینا الی نوح والنبیین من بعدہ۔ یہِ کوٚر مےٚ چیپٹر تہِ عرض تہٕ باب تہِ۔ عائشہ صدیقہ رضی اللہ عنہا فرماوان، ان الحارث بن ہشام، اکھ صحابی چھُ حارث بن ہشام، ؤنِو۔ أمۍ اوٚن فتح مکہ پتہٕ ایمان۔ یہِ چھُ صحابی رضی اللہ تعالیٰ عنہ۔ حضرت عائشہ رضی اللہ عنہا فرماوان، یُس یہِ حارث بن ہشام چھُ رضی اللہ عنہ، قال یا رسول اللہ صلی اللہ علیہ وسلم، کیف یأتیک الوحی؟ أمی کوٚر عرض ٹٲٹھِس نبی صلی اللہ علیہ وسلمس، ٹاٹھہِ نبی، تۄہہِ نِش کِتھ پٲٹھۍ چھِ وحی یِوان؟ تۄہہِ نِش کِتھ پٲٹھۍ چھِ؟ حضور علیہ الصلوۃ والسلام فرموس واپس، فقال رسول اللہ صلی اللہ علیہ وسلم، احیانا یأتینی مثل صلصلۃ الجرس وہو اشدہ علی۔ حضور علیہ الصلوۃ والسلام فرموس، کُنہِ کُنہِ ساتہٕ چھِ اسہِ وحی یِوان، گھنٹی ہٕنٛز آواز چھِ گژھان۔ کیٛاہ چھِ گژھان؟ گھنٹی ہٕنٛزِ آوازِ ہٕنٛدۍ پٲٹھۍ چھِ آواز گژھان۔ اور میٲنِس طبیعتس پٮ۪ٹھ چھُ ساروی کھۄتہٕ گِران، سخت گُزران یہِ وحی ہٕنٛز صوٗرت، ساروی کھۄتہٕ سخت۔ فیفصم عنی وقد وعیت عنہ ما قال۔ پتہٕ ییٚمہِ ساتہٕ بہٕ سُہ پیغام چھُس یاد کران، یعنی وحی، پتہٕ چھِ یہِ کیفیت گژھان ختم۔ ما قال واحیانا یتمثل الملک رجلا فیکلمنی فاعی ما یقول۔ قالت عائشة رضی اللہ عنہا، ولقد رأیته ینزل علیہ الوحی الیوم الشدید البرد۔ فرماوان، کُنہِ ساتہٕ اوس جبریل علیہ السلام یِوان اِنسٲنی شکلہِ منٛز۔ کتھ منٛز؟ پتہٕ ٲسۍ سُہ پیغام کران أسۍ یاد۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا فرماوان، مےٚ ہسا وُچھ پانہٕ، مےٚ وُچھ، تۭرِ ہُنٛد اوس آسان موسم۔ نبی لولاک صلی اللہ علیہ وسلم ییٚلہِ وحی ٲس یِوان، تۭرِ ہٕنٛدِس موسمس منٛز تہِ اوس جبیٖنِ مُبارکس، رویہِ نازنیٖنس پسیٖنے مُبارک یِوان، عرقِ مُبارک یِوان۔ کیٛاہ چھُنہ لیکھِتھ؟ وَإِنَّ جَبِينَهُ لَيَتَفَصَّدُ عَرَقًا۔ کٔژ صوٗرتہٕ گٔے؟ زٕ صوٗرتہٕ۔ اکھ گوٚو گھنٹی ہٕنٛز، بیٛاکھ گوٚو اِنسٲنی شکلہِ منٛز۔ اور یاد تھٲیزیو، ییٚمۍ ییٚمۍ اِنسٲنی شکلہِ منٛز صحابین چھُ جبریل امیٖن علیہ السلام وُچھمُت، تٔمِس تٔمِس صحابیَس چھُ وقتِ ٲخرس گاش گوٚمُت۔ تٔمِس صحابیَس چھُ وقتِ ٲخرس۔ اَکہِ دۄہ ژاے حضرت عبداللہ بن عباس، بیٚیہِ حضرت عباس، یعنی یِم چھِ مٲلۍ پٔتھٕر، یِم ژاے نبی پاکن نِش صلی اللہ علیہ وسلم۔ اکھ صحابی اوس دحیہ، کیٛاہ؟ کلبی رضی اللہ تعالیٰ۔ یہِ اوس زبردست خوٗبصوٗرت، یوٗتاہ خوٗبصوٗرت، ییٚلہِ یہِ بیٚیہِ کُنہِ شہرس منٛز گژھِ ہا، تَتِکۍ شُرۍ تہٕ مستوٗرات آسہٕ نیران أمِس وٕچھنہِ۔ یوٗتاہ اوس خوٗبصوٗرت۔ أمۍ سٕنٛدِ شکلہِ منٛز اوس جبریل علیہ السلام یِوان۔ یہِ چھُ جبریل امین علیہ السلام آمُت أمۍ سٕنٛدِ شکلہِ منٛز، اَمہِ ساتہٕ ہُم مٲلۍ پٔتٕر زٕ ژاے۔ حضرت عباسن کٔر سلام، حضوٗرو دیُت نہٕ جواب کینٛہہ۔ حضرت عباسن کوٚر عرض، ٹاٹھۍ نبی، مےٚ کٔر سلام، تۄہہِ دیُت نہٕ جوابٕے۔ حضرت عبداللہ بن عباسن نیٚچی کوٚرُس عرض، ابا جان، یِم چھِ وٕنکیٚنس جبریل امیٖنس سۭتۍ کلام کران۔ گوٚو حضرت عباسن وُچھ نہٕ کینٛہہ، حضرت عبداللہ بن عباسن وُچھ۔ تمی گوٚو حضرت عبداللہ بن عباسس وقتِ ٲخرس چشمن ظٲہِر و گاش۔ تۄہہِ آو نہٕ سمجھ شاید کینٛہہ، کِنہٕ نِندٕر کھٔژ؟ اگر ییٚمِس ریاض صٲبس یی نفر 10 مےٚ پیٚیہِ تبلیغ بوزنہِ، تیٚلہِ کوٚر مےٚ تبلیغ۔ مےٚ گژھِ نہٕ وُٹھ آسُن بنٛد، وُٹھ گژھِ یَلہٕ آسُن، ٲس گژھِ یَلہٕ آسُن، سامعی گژھِ کتھ کرُن۔ یہِ گوٚژھ مےٚ ٹایم آسُن، بہٕ وَنہو تۄہہِ۔ توجہ سان بوٗزِو مہربٲنی کٔرِتھ۔ ترٛیٚیِم صوٗرت گٔے، جبریل امین علیہ السلام اوس یِوان پننہِ اصلی شکلہِ منٛز۔ پننہِ اصلی شکلہِ منٛز۔ کٔژ صوٗرتہٕ گٔے؟ ساروی کھۄتہٕ زیادٕ چھُ وحی آمٕژ گھنٹی ہٕنٛزِ آوازِ چہِ شکلہِ منٛز۔ ساروی کھۄتہٕ زیادٕ۔ توجہ۔ تۄہہِ وُچھوٕ وُنہِ حضرت عائشہ چھِ فرماوان، حضوٗرن اوس سردی موسمس تہِ یِوان کیٛاہ؟ یہِ نہ حض گژھِ وَنُن زٔمیٖندار پٲٹھۍ عٲرق، کرٛٮ۪کھ گژھِ لگٕنۍ۔ گژھِ وَنُن عرقِ مبارک، پسینۂ مبارک۔ یہِ چھا چون تہٕ میون عٲرق؟ یہِ چھُ سُہ پسینۂ مبارک یُتھ نہٕ دُنیہٕچہِ کُنہِ عطرِ اوس خوشبوٗ یِوان۔ حضرت اُمِ سلمہ ٲس تُلان تہٕ نبی پاکو فرموو، "ژٕ کیٛاہ چھَکھ کران؟" عرض کوٚرُن، "یہِ حض چھُس بہٕ عطرِ سۭتۍ رلاوان تہٕ بیٚیہِ چھِ برکت کران أسۍ حٲصِل اَمہِ سۭتۍ شُرٮ۪ن خٲطرٕ۔" حضوٗرو فرمووُس نہٕ، "میانہِ پسینۂ مبارکس سۭتۍ کِتھ پٲٹھۍ گژھِ برکت حٲصِل؟" نہ، صحاح ستُک حدیث چھُ یہِ۔ فرمووُس، "اصبت، ٹھیٖک کوٚرُتھ، درست کوٚرُتھ، صحیح کوٚرُتھ، اصل کوٚرُتھ۔" ییٚمہِ سۭتۍ ییٖوٕ تۄہہِ سمجھ پوٗرٕ۔ سورہ نساء آیت نمبر 95۔ اتھ آیتس منٛز چھِ ترٛےٚ کلمہٕ۔ ون بڑِ کٔژ؟ غیر، ون سا بڑِ۔ اولی الضرر۔ یہِ چھُ ضاد۔ ؤنِو سٲری، غیر اولی الضرر۔ یِمے ترٛےٚ کلمہٕ گٔے نٲزِل۔ اکہِ وقتہٕ حض یِمے ترٛےٚ کلمہٕ۔ قرآنِ مجیدٕچ لیکھنٕچ ڈیوٹی ییٚمِس ابو بکر صدیقن تھٲو نا، کاتبِ وحی، سُہ گوٚو زید بن ثابت رضی اللہ عنہ۔ فرمون، بہٕ اوسُس نبی پاک علیہ الصلوۃ والسلامن نِش بِہِتھ۔ نبی پاکن ہٕنٛز یۄس یہِ چھِنہ یہِ گُٹھنا مُبارک، یَتھ أسۍ کوٚٹھ چھِ وَنان، عربیَس منٛز رُکبتہ، رُکبتُن۔ یُس یہِ رُکبہ مُبارک چھُ حضوٗرن، فرمون، یہِ پیوٚو مےٚ کوٚٹھِس سۭتۍ لوٚگ میٲنِس۔ یہِ فرماوان زید بن ثابت، ییٚمہِ ساتہٕ یِم ترٛےٚ کلمہٕ نٲزِل گٔے، فرماوان، مےٚ باسیو، مےٚ پیوٚو کوہِ اُحد پٮ۪ٹھ۔ چھُ از قرآنِ مجید پرُن سہل۔ ژٕ وُچھ قرآن کتہِ آو؟ قرآنٕکۍ معارف، اسرار، حکم، علوم، لطائف، تِم کٔمۍ دِلہِ مُبارکن رٔٹۍ؟ تہِ وُچھ، سُہ انہِ نہٕ کائناتُک کانٛہہ مخلوق طاقت۔ کانٛہہ مخلوق انہِ نہٕ طاقت۔ دوٚیِم مثال دِمہٕ بہٕ، فتح مکہ۔ کیٛاہ؟ اوٗنٹنہِ پٮ۪ٹھ چھُ نبی رحمت صلی اللہ علیہ وسلم۔ یۄس نبی پاکن قصوا، ناقے قصوا، ناقے اوٗنٹِنۍ چھِ، أتھۍ پٮ۪ٹھ چھِ تشریف تھٲیِتھ، وحی آیہِ۔ وحی کیٛاہ آو؟ قل جاء الحق وزهق الباطل ان الباطل كان زهوقا۔ یِژٕے اَکٕے آیت۔ یہِ آیت گٔے نٲزِل۔ اوٗنٹِنۍ بیٖٹھ پتھر۔ زنگن کوٚڑُن واش۔ ٲس لوگُن زٔمیٖنس سۭتۍ۔ پوٚژھ کھوٚتُس۔ پوٚژھ کھوٚتُس۔ پوٚژھ کھوٚتُس۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ بہر صورت، قرآنِ مجید آو لیکھنہٕ حض۔ اوٚتام کوٚر مےٚ تۄہہِ بیان قرآنِ مجیدٕکۍ علوم، معارف، حکم، اسرار۔ تمیُک اثر ہیٚکہِ نہٕ کائناتُک کانٛہہ مخلوق ژٲلِتھ۔ یہِ بوٗزوٕ تۄہہِ زَن پیوٚم کوہِ اُحد۔ یہِ بوٗزوٕ تۄہہِ اوٗنٹنہِ کھوٚت ٲس کِنۍ۔ یہِ بوٗزوٕ تۄہہِ۔ تۄہہِ چھا توجہ؟ تہٕ یِم اسرار، یِم حکم کٔمۍ ژٲلۍ؟ دِلِ مُبارک جناب محمد عربی۔ وۄنۍ آسہِ ہا نہٕ یہِ واسطہٕ منٛزس، أسۍ لبہٕ ہاوا قرآن؟ تھوڑا کتھ کٔرِو۔ أسۍ ہٮ۪کہٕ ہاو قرآن حٲصِل کٔرِتھ؟ تمے چھُ دوستو، بزرگو، نوجوان ساتھیو ضروٗری، گۄڈٕ گژھِ آسُن محبت مصطفیٰ، اتھ گژھِ آسٕنۍ تلاوت قرآن۔ اتھ گژھِ آسٕنۍ تلاوت قرآن۔ وارٕ سمجھ۔ وۄنۍ کوکُن چھُ گۄڈٕ دِل لاگُن؟ چھُنہ صحیح؟ اسرار چھِنہ تتی، حکم چھِنہ تتی، معارف چھِنہ تتی، لطائف چھِنہ تتی، علوم چھِنہ تتی۔ وۄنۍ چھُے ژےٚ ٹچ کرُن أتھۍ دِلہِ مُبارکس سۭتۍ۔ درود پٔرۍ پٔرۍ، سلام پٔرۍ پٔرۍ، نعت پٔرۍ پٔرۍ، نبی سٕنٛدۍ تعریف کٔرۍ کٔرۍ، نبی سٕنٛدۍ شمائل پٔرۍ پٔرۍ تہٕ بوٗزۍ بوٗزۍ۔ نبی چھُے بے مثال مانُن، نبی سُنٛد جمال چھُے بے مثال مانُن، نبی سُنٛد کمال چھُے بے مثال مانُن، نبی چھُے مانُن خۄدایس پتہٕ یکتا۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ نبی چھُے مانُن نورٌ علیٰ نور۔ ؤنِو نورٌ۔ سُہ چھُے مانُن خیر البشر۔ سُہ چھُے مانُن سید البشر۔ سمجھ آوا کِنہٕ نہ؟ ییٚلہِ یتھ دِلس منٛز تاجدار سُنٛد محبت، لول، پیار، ماے، عشق آسہِ، کرٛیٚہنیار آسہِ نہٕ، پتہٕ گژھِ قرآنس نزدیٖک، یہدی بہ کثیرا، امہِ سۭتۍ چھُ واریاہ لبان ہدایت۔ ادٕ لبہِ یِہوٚے دِل تھاون وول ہدایت۔ ییٚلہِ وۄنۍ ژھاے تھاون وول دِل گژھِ قرآنس نِش، سیٲہی تھاون وول، گندگی تھاون وول دِل گژھِ قرآنِ مجیدس نِش۔ یُس دِل تھاون وول انسان ونہِ گاہے میلاد کتہِ آو؟ نعت کتہِ آو؟ یہِ ہسا چھُ گٮ۪وُن۔ نعوذ باللہ، یُس جوان یہِ ونہِ۔ کتہِ چھُ حضور العیاذ باللہ بے مثال؟ نعوذ باللہ، تِم ہسا چھِ اسی۔ نعوذ باللہ۔ حضورن سۭتۍ ہسا چھِنہٕ اَسہِ کانٛہہ کٲمٕے۔ تِمو دیُت قرآن، بس رٔٹِو قرآن تہٕ پٔکِو برونٛٹھ۔ ییٚلہِ یہِ دِل تھاون وول قرآنِ مجیدس نزدیٖک گژھِ، یضل بہ کثیرا، امہِ قرآنِ مجید سۭتۍ چھِ واریاہ گمراہ گژھان۔ تٔمِس ہایہِ نہٕ یہِ وَتھ کینٛہہ، تٔمِس راوراوِ وَتھ۔ تُہۍ دٔپِو، نہ حض، قرآنِ مجید تہِ چھِ وَتھ راوراوان۔ یہِ چھِ یِژھٕے ہِش کتھا۔ اکھ شخصا گوٚو صاف بانہٕ ہٮ۪تھ گوٗرِس نِش، بیٛاکھ شخصا گوٚو ژِنہِ بانہٕ ہٮ۪تھ گوٗرِس نِش۔ گوٗرۍ ترٛوو سُے دۄد، تمی نٹیُک دۄدٕ کِلوٗ ہُتھ نٔٹِس تہِ۔ گوٗرۍ ترٛوو تمی صاف نٹیُک دۄد یتھ ژِنہِ بانس تہِ۔ ہُہ تہِ ووت گرٕ، یہِ تہِ ووت گرٕ۔ ہُمِس ووٚن گرِکیو، ہاے لگہوے بلایہِ، توتہِ اوٚنُتھ صاف دۄد، توتہِ اوٚنُتھ پاک دۄد۔ وُچھ کوتاہ میسر چھُس۔ أمِس دِتۍ خاندارنہِ چوب۔ ہے، یہِ چھا دۄد کِنہٕ یہِ چھُ تارکول، یہِ چھُ کرٛہُن؟ یہِ چھا خطا دۄدس کِنہٕ أمِس پانس؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تَمے چھُ دِل، یُس چھُ دِل، اَتھ منٛز گژھِ آسُن عشقِ رسول، محبتِ رسول۔ اَتھ منٛز گژھِ ماے آسٕنۍ، تاج آسُن، لول آسُن، شوق آسُن۔ یِہوٚے دِل تھاوَن وول، لول بوٚرُت تہٕ شوق بوٚرُت دِل ییٚلہِ قرآنِ مجیٖد پرنہِ چھُ گژھان، أمِس چھُ قرآنُک حرف حرف باسان نبی سُنٛد نعت۔ أمِس چھُنہٕ وَتھ راوان۔ تۄہہِ آیا کَتھ سمجھ؟ مےٚ کٔر مۄختصرٕے کَتھ، مگر سمجھ آیوا؟ مےٚ ؤنِو تُہۍ ٲدۍ فونَس پٮ۪ٹھ یِمَن حضرتَن، بہٕ حض دِمو گھنٹہٕ۔ 46 مِنٹ گٔے۔ کٔژ؟ 46 مِنٹ۔ نہ، بُنیٲدی چھُ مےٚ پروگرام حض، اصلن اوس مےٚ مغرب پٮ۪ٹھ پروگرام نُنر۔ تُہۍ چھِوا ییٚتۍ؟ وۄنۍ کرٕ بہٕ ٲخری کتھ۔ توجہ۔ اکھ صحابی چھُ، أمِس چھُ ناو حض حضرتی حضرتی، یہِ تھٲیزیو یاد۔ ییٚمہِ سۭتۍ گوٚوا کلیئر قرآنس کُس بنیو واسطہٕ؟ مصطفیٰ۔ کُس بنیو ذریعہ؟ کُس بنیو وسیلہٕ؟ کُس بنیو توسل؟ کُس بنیو سبب؟ نتہٕ ہٮ۪کہو نہٕ أسۍ قرآن حٲصِل کٔرِتھ۔ وۄنۍ کوکُن چھُ دِل کرُن گۄڈٕ؟ ادٕ قرآنس کُن۔ سمجھ آوا؟ وۄنۍ بوٗزِو تُہۍ۔ أتھی حضوٗرن سۭتۍ۔ حضوٗرو فرمووُس، أسۍ درٛایے نہٕ حجرِ مُبارکہٕ منٛزٕ سودا کرنہٕ کہِ نیتہٕ۔ وۄنۍ آیہِ اَسہِ اوٗنٹِنۍ پسنٛد یا اوٗنٹ آو پسنٛد، پٔکِو أسۍ دِمہو تۄہہِ رقم، پٔکِو اَسہِ سۭتۍ۔ سودا گوٚو۔ یہِ چھُنہ اوٗنٹِنۍ پکناوان یہوٗدی پتہٕ پتہٕ۔ حضوٗر چھُ پکان برونٛٹھ برونٛٹھ، صلی اللہ علیہ وسلم تشریٖف نِوان۔ پٔتۍ کِنۍ آو بیٛاکھ شخص، أمِس دوٚپُس، "اوٗنٹِنۍ ما کٕنکھ؟" أمۍ دیُت أمِس اَمہِ نِش ژوٚرُے پہن رقم۔ تُہۍ چھِوا ییٚتۍ؟ أمۍ دیُت نا ژوٚر رقم۔ یہِ پھیوٗر سوداہس أتھی۔ حضور علیہ السلام فرموس، "ژےٚ مےٚ کٕنِتھ یہِ؟" تۄہہِ کھٔژوٕ نِندٕر؟ أمۍ مون نہٕ۔ أمۍ دوٚپ، "نہ، مےٚ کٕنۍ نہٕ۔" حضورو فرموس، "ژےٚ مےٚ کٕنِتھ؟" أمۍ کوٚر عرض، "گواہ کُس حض چھُ؟" کیٛاہ؟ اورٕ آو خُزیمہ بن ثابت رضی اللہ عنہ۔ أمۍ ییٚلہِ واقعہ بوٗز، عرض کوٚرُن، "بہٕ حض چھُس گواہ یا رسول اللہ۔" یہِ ما اوسُے تتٮ۪ن؟ تُہۍ وٕچھِو صحابن ہُنٛد ایمان وٕچھِو تُہۍ۔ بہٕ حض چھُس گواہ۔ تۄہہِ اوٗنٹِنۍ ہیٚژوٕ، تۄہہِ سودا کوٚروٕ؟ بہٕ حض چھُس گواہ، بہٕ حض چھُس قسم ہاوان۔ سٲنۍ تاجدار علیہ الصلوۃ والسلام سودا گوٚو مُکمل۔ حضورو فرموس أمِس، "ہیو، ژٕ وَن تہٕ مےٚ، ژٕ تَتٮ۪ن اوسکھٕے، ژےٚ کِتھ پٲٹھۍ دِژٕتھ گوٲہی؟" دوٚپُن، "ٹاٹھہِ نبی، یُس یہِ خۄدا مون آسہِ وٕچھنَے چٲنِس وننَس پٮ۪ٹھ۔" یہِ اوٗنٹنہِ ہُنٛد سودا کۄس کَتھ چھِ؟ یہِ مانہٕ ہا نہٕ بہٕ کینٛہہ۔ حضورو فرموس، "گژھٕ، چٲنۍ گوٲہی گٔے دۄن برابر۔" چٲنۍ گوٲہی گٔے، تھٲیتو نظر۔ اگر نہٕ تاجدارن أمِس آسہِ ہا فرمومُت، "چٲنۍ گوٲہی چھِ دۄن برابر"، از تام تہِ یی ہا قرآنس چیلنج کرنہٕ۔ کیازِ بوٗزِو؟ قرآن اوس یِوان لیکھنہٕ حض، لیکھنہٕ۔ قرآن اوس یِوان لیکھنہٕ کتھ پٮ۪ٹھ؟ سُہ اوس کاغذس ہیوٗ چیٖز اکھ، کاغذ نہٕ، کاغذس ہیوٗ اکھ چیٖز۔ کھٔزرُک دٮ۪ل چھُنہ، سُہ اوس یِوان ہۄکھناونہٕ، خۄشٕک کرنہٕ، پتہٕ اوس یِوان تٔتھۍ پٮ۪ٹھ لیکھنہٕ۔ خصب وَنان تَتھ عربیَس منٛز۔ گوٚو اکھ۔ دوٚیِم اوس یِوان، سُہ سلیٹ چھُنہ، سلیٹ، شُرٮ۪ن آسان سُہ سلیٹ۔ تُہۍ چھِوا ییٚتہِ؟ تَمے ٲس آسان کُشادٕ نہ کُشادٕ اکھ، کٔنۍ اکھ۔ تٔتھۍ پٮ۪ٹھ ٲسۍ لیکھان، کٔژ چیٖز گٔے؟ زٕ چیٖز۔ ترٛیٚیِم اوس پتہٕ نہ صحابو اَنُن نہ پتہٕ۔ مےٚ چھُ کِتابن اندر پوٚرمُت، چاینا پٮ۪ٹھ ٲسۍ تِم انناوان سُہ اکھ خاص قٕسمُک کاغذ۔ تتھ پٮ۪ٹھ تہِ ٲسۍ لیکھان، چمڑس پٮ۪ٹھ تہِ ٲسۍ لیکھان۔ اوٗنٹ چھُنہ اوٗنٹ، تُہۍ چھِوا ییٚتہِ؟ اوٗنٹس یۄس بٔڑ أڑِج چھِ، تتھ پٮ۪ٹھ ٲسۍ لیکھان۔ لٔکرِ پٮ۪ٹھ ٲسۍ لیکھان۔ کم؟ یہِ بڑِ۔ ییٚلہِ جنگِ یمامس منٛز گٔے نا 700 حفاظ شہید۔ کٔژ ہتھ حفاظ گٔے شہید؟ ابوبکر صدیق رضی اللہ عنہ، فاروق اعظم رضی اللہ عنہ تہٕ زید بن ثابت رضی اللہ عنہ، یِمو کوٚر مشورٕ، أسۍ کرو قرآن جمع۔ قرآن کرو جمع۔ کِتھ پٲٹھۍ کوٚرُکھ؟ یِمو بنٲو کمیٹی ستن نفرن ہٕنٛز۔ وارٕ بوٗزِو، وارٕ بوٗزِو۔ یِمن کیٛاہ کٲم چھِ؟ یِم کرن گۄڈٕنیتھٕے کٲم، یُس یِمن پنُن یادداشت چھُنہ، یادداشت۔ تُہۍ چھِوا ییٚتہِ؟ یِم صحابہٕ کرن کٲم، یہِ وٕچھِ، یہِ دَپٮ۪س، "ہے، مےٚ چھُ یِتھ پٲٹھۍ قرآن یاد"، یہِ دَپٮ۪س، "مےٚ چھُ یِتھ پٲٹھۍ یاد۔" رلاوان یِم پنُن یادداشت، مےٚ تہِ چھا تی یاد، ییٚمِس تہِ چھا تی یاد۔ اَمہِ پتہٕ یی نہٕ توتہِ لیکھنہٕ۔ تُہۍ چھِوا ییٚتہِ؟ پتہٕ گوٚو دوٚیِم سٹیپ۔ دوٚیِم سٹیپ کیٛاہ گوٚو؟ ییٚمِس ییٚمِس قرآنِ مجیٖد یاد چھُ، تُہۍ چھِوا ییٚتہِ؟ اتھ قرآنِ مجیٖد یاد آسنس منٛز چھا اسہِ اتفاق؟ أسۍ چھا دۄشوے متفق؟ ترٛیٚیِم۔ پتہٕ یُس اسہِ یاد قرآنِ مجیٖد ٲسِتھ چھُ لیٖکھِتھ تہِ، پتہٕ رلاوو أسۍ پنُن لیوٗکھمُت۔ تُہۍ وٕچھِو، تُہۍ وٕچھِو۔ ییٚلہِ لیوٗکھمُت تہِ رلیو، یاد کوٚرمُت تہِ رلیو، پتہٕ گوٚو بیٛاکھ سٹیپ۔ وۄنۍ أنِو سا کمیٹی نٮ۪بر زٕ صحابہ۔ کٔژ؟ یِم گوٲہی دِن، اَسہِ چھُ یِتھَے پٲٹھۍ نبی صٲبَس نِش بوٗزمُت۔ محنت وٕچھِو تُہۍ۔ اَمہِ پتہٕ بیٛاکھ سٹیپ، ییٚلہِ یادداشت تہِ رلیو، حفظ حض، اتھ پٮ۪ٹھ تہِ اتفاق، تحریر تہِ رلیو، پتہٕ مزید زٕ صحابہ، تِمو تہِ دِژ گوٲہی، اسہِ چھُ یِتھے پٲٹھۍ بوٗزمُت۔ پتہٕ گوٚو بیٛاکھ سٹیپ۔ بیٚیہِ أنِو سا کمیٹی نٮ۪بر زٕ صحابی پنُن لیوٚکھمُت قرآن برونٛٹھ کُن۔ ییٚلہِ تتھ سۭتۍ تہِ رلیو، پتہٕ کیٛاہ کٔرِو؟ پتہٕ أنِو سا وۄنۍ اتھ لیکھمٕتِس پٮ۪ٹھ کمیٹی نٮ۪بر بیٚیہِ زٕ گواہ۔ کٔژ گواہ؟ یِم لاسٹس زٕ گواہ چھِ اَنٕنۍ، ییٚلہِ یِم گوٲہی دِن، اوا یِتھے پٲٹھۍ چھُ قرآنِ مجیٖد حضوٗرن نِش بوٗزمُت تہِ لیکھِتھ تہِ چھُ یِتھے پٲٹھۍ سورُے، اَتھ یی قرآنس منٛز یہِ لیکھنہٕ۔ تُہۍ چھِوا ییٚتہِ؟ لاسٹس چھُ قرآنِ مجیدس منٛز سورہ توبہٕچ 128م تہٕ 129م آیت، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم، فإن تولوا فقل حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ یِمن دۄن آیتن پٮ۪ٹھ کیٛاہ کٔر یِمو کٲم؟ یِمو وُچھ یادداشت تہِ رلیو، لیوٚکھمُت تہِ رلیو۔ نیٚبرٕ دِژ دۄیو صحابو تہِ گوٲہی، تہٕ نیٚبرٕ آیہِ زٕ تحریر اننہٕ، تتھ پٮ۪ٹھ تہِ رلیو۔ مگر لاسٹس پٮ۪ٹھ ژھٲنٛڈِکھ زٕ گواہ۔ کٔژ؟ اتہِ چھُ اکُے گواہ۔ کیٛاہ چھُ؟ صدیق اکبرن فرمو، نہیں، قرآن میں نہیں لکھنا ہے۔ کتابن اندر چھُ حضرت صدیق اکبرن کوٚر مسجد نبویس منٛز اعلان۔ فرموکھ، یِم مدینہ أنٛدۍ پٔکۍ تہِ چھِو بسان، تِم ییٖزیو سٲری جمعہ دۄہ۔ گٔے سٲری جمع۔ صدیق اکبر گوٚو کھڑا۔ فرموکھ، ہو، یتھ آیتس ما چھُو بیٚیہِ کانٛہہ گواہ؟ یتھ درٛاو اَسہِ اکُے گواہ۔ یتھ درٛاو اَسہِ، سُہ گوٚو خزیمہ بن ثابت رضی اللہ تعالیٰ۔ اتہِ گوٚو بیٛاکھ صحابی کھڑا۔ دوٚپُن، حضرت، اتھ چھا خزیمہ بن ثابت گواہ یِمن دۄن آیتن؟ فرمونس، آ۔ عرض کوٚرُن، تیٚلہِ نہ حض چھُ دوٚیِم گواہٕچ ضروٗرت کینٛہہ۔ فرمونس، کیٛازِ؟ عرض کوٚر، أمِس حض چھُ تاجدارن فرمومُت، چٲنۍ گوٲہی چھِ دۄن گواہن برابر۔ اگر نہٕ غٲبس پٮ۪ٹھ نظر تھاون وول میون تاجدار یہِ فرمایا کہِ چٲنۍ گوٲہی چھِ دۄن برابر۔ قرآنِ مجیدس گژھِ ہا از تہِ چیلنج۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مگر نبی لولاک ٲسۍ پننہِ نگاہِ نبوت سۭتۍ مشاہدٕ فرماوان آگے کیا ہونے والا ہے۔ تو دوستو، بہر دو صورت قرآن میلیو اسہِ از واسطۂ مصطفیٰ، از سبب مصطفیٰ، از توسل مصطفیٰ، از برکت مصطفیٰ۔ اسی لیے قرآن کی تلاوت اس کی مقبول ہوگی، قرآن کا صحیح علم اس کو حاصل ہوگا، قرآن کے صحیح علوم اس کے دل میں آ سکتے ہیں، قرآن کے حکم، قرآن کے اسرار، قرآن کے معارف، قرآن کے لطائف وہ مسلمان بندہ حاصل کر سکتا ہے جس کے دل میں پہلے موج زن ہو عشق مصطفیٰ کا سمندر۔ گۄڈٕ گژھِ آسُن تعلق بالمصطفیٰ، ربط بالمصطفیٰ، نسبت بالمصطفیٰ۔ یِتھ پٲٹھۍ علامہ اقبالس اوس اکھ دور پتہٕ علیہ رحمہ، تُہۍ چھِوا ییٚتہِ؟ تٔمِس برونٛٹھ کَنہِ ییٚلہِ نبی صٲبُن نامہِ پاک ہیٚیہِ نا کانٛہہ، تٔمِس اوس اشک وسان پانے۔ یُتھ گژھِ دِل آسُن حضوٗرن کُن۔ میٖلاد سُے یوت منٛز نہٕ، وَتہِ تہِ، گرِ تہِ، خلوتس منٛز تہِ، جلوتس منٛز تہِ، کارٕبار وِزِ تہِ، زٔمیٖندٲری وِزِ تہِ، مُلازمت وِزِ تہِ۔ أمِس چھُ اَتھٕ تھاوُن کامہِ سۭتۍ، زبان تھاوٕنۍ کتھن سۭتۍ، زبان تھاوٕنۍ بیٚیِس سۭتۍ کلام کرنس، مگر دِلس منٛز چھُس بس، میں سو جاؤں یا مصطفیٰ کہتے کہتے۔ أمِس گژھِ دِلس منٛز آسُن صرف مصطفیٰ۔ تہٕ اللہ پاکن چھُ تۄہہِ کرم کوٚرمُت ہاورِس، یُس یہِ درسگاہ چھُ تہٕ اَتہِ اُستاذ چھِ، ماشاء اللہ، یِمن چھُ حُبِ رسول تہِ تہٕ قرآنِ مجیٖد تہِ چھُ۔ یِم رلے دۄشوے چیٖز۔